انفاس العارفینس منٛز چھُ لیکھِتھ۔ کتھ منٛز؟ عارفینس منٛز چھُ لیکھِتھ، واریاہو کریو زبردست تمنا، اَسہِ گوٚژھ دیٖدار گژھُن، مگر گوکھ نہٕ کِہیٖنۍ۔ تِمن آو وننہٕ پتہٕ، سگریٹ ترٛاو، تموک ترٛاو۔ کیٛاہ؟ تمہِ دۄہ ٲسۍ آسان تموک، تموک ترٛاو، پتہٕ کر کیٛاہ چھُ ژےٚ کرُن، پتہٕ ہیٚکہِ یہِ گٔژھِتھ مُمکِن۔ دوٚپمَس، مگر بیٛاکھ چیٖز چھُنو، اَسہِ چھُ تمنا امریکہ وٕچھہو، تہٕ تتہِ تہِ آسن سڑکہٕ، بیٚیہِ کیٛاہ آسہِ؟ تتہِ تہِ آسہِ میکڈم تتھ، بیٚیہِ آسن مکان تھٔدۍ تھٔدۍ پہن، بیٚیہِ کیٛاہ آسہِ تتہِ؟ مےٚ پرٛژھو اَکہِ دۄہ پنٕنۍ، سُہ اوس سبحان اللہ، مناظر تہِ اوس زبردست تھدِ پایُک، تہٕ عالمِ دیٖن تہِ، بُزرگ تہِ۔ دوٚپُن، ایوب، سنا ہے کشمیر مشہور ہے۔ کیٛاہ؟ حضرت مفتی محمود صٲب رحمۃ اللہ، مناظر زبردست، حٲضِر جواب۔ دوٚپمَس، حضرت، مشہور ہے، پر وہاں کیا ہے؟ کیٛاہ؟ کٔشیٖر اگر مشہوٗر، تتہِ کیٛاہ؟ دوٚپمَس، حضرت، وہاں قدرتی مناظر ہیں، قدرتی۔ حضرت فرمو، پھر تو وہاں آسمان بھی ہوگا۔ پھر تو وہاں۔ بہٕ گوس خاموش۔ دوٚیِم کتھ کٔر نہٕ مےٚ کِہیٖنۍ۔ دوستو، امریکہ گژھو، تتہِ آسن مکان کیٛاہ آسن؟ سیٖمٹہٕ، بیٚیہِ کیٛاہ آسن؟ لندنس منٛز آسن سڑکہٕ آسن کھجہِ پہنتھ، بیٚیہِ آسہِ ذرا صاف و شفاف، بیٚیہِ کیٛاہ آسہِ؟ گوٚو امریکہُک چھُ تمنا، أسۍ وٕچھو امریکہ، أسۍ وٕچھو روٗس، أسۍ وٕچھو جرمن تہٕ جاپان، چھا تمنا کِنہٕ نہٕ؟ أکِس ایٖمان وٲلِس گژھِ نا یہِ تمنا آسُن، بہٕ وٕچھا مکہ شریٖف، بہٕ وٕچھا مدیٖنہ پاک، سوٚمبراو ؤریِکۍ پونٛسہٕ عمرہس، عمرُک خرچہٕ چھُے۔ أکِس ایٖمان وٲلِس گژھِ نا یہِ تمنا آسُن دُنیاہَس منٛز، بہٕ کم از کم تمنا وٕچھا نہ وٕچھا، مگر تمنا تہِ گژھِ نا آسُن پرٛٮ۪تھ کٲنٛسہِ۔ بہٕ وٕچھان خوابس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اہن، یہِ تمنا گژھِ نا اَسہِ آسُن۔ پگاہ ما دَپن، ژےٚ اوس یا تمنا، چلو ٹھیٖک چھُ، ژٕ وٕچھیکھا نہ وٕچھیکھا، سُہ اوس اللہ تعالیٰ ہَس تام، چھا؟ مگر ژےٚ کریوتھ ارادٕ زانٛہہ؟ ژےٚ اوس یا تمنا زانٛہہ؟ ژٕ اوسکھا کُنہِ دۄہ شامس بٲگۍ شۄنٛگان شبِ جمعہس منٛز، پتہٕ اوسُکھ دپان، خدایا، گژھِ نا مےٚ آز دیٖدار رسوٗلِ پاک صلی اللہ علیہ وسلمن ہُنٛد؟ اَتہِ آسی درود شریف پران پران نِندٕر۔ ژٕ اوسُکھ شۄنٛگان تہِ تَمہِ ساتہٕ، تھٔجوانُک خیال اوسُے آسان، تَمہِ ساتہٕ تہِ اوسُے ژوٗنٛٹھٮ۪ن ہُنٛد خیال۔ گٲو گوٚو دۄد کِلوٗ کم تہٕ اوسُکھ آسان اَمی غمن روٚٹمُت۔ ژےٚ ٲسی دۄدٕکۍ غم، ژےٚ اوسُے تھٔجوانُک خیال، ژےٚ ٲسی ڈوٗنٮ۪ن ہٕنٛدۍ غم، ژےٚ اوسُے دُنیا گوٚمُت غٲلِب۔ خوابس منٛز تہِ اوسُکھ وٕچھان کیٛاہ؟ دُنیاہٕے دُنیا۔